بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، سٔتِم سبق، کانٛبل۔ لاگہٕ لد، علامٕژ، لیبارٹری، مٲل، موٚنٛڈمُت، شوٚژر، اخلاق تہٕ مۄلُت۔ ماشٹر جی تہٕ لٔڑکہٕ۔ ماشٹر جی تہٕ لٔڑکہٕ چھِ کلاسَس منٛز، یِمَن چھِ پانہٕ ؤنۍ چھِ یِم کَتھ باتھ کَران۔ أسۍ پَرو یہِ کَتھ بارَس منٛز چھِ یِم کَتھ باتھ کَران۔ ماشٹر جی چھُ جاوید احمدَس کُن وَنان، "ژےٚ ما سا چھی خبر زِ آفاق احمد کیٛازِ چھُنہٕ آز تہِ سکوٗل آمُت؟" جاوید احمد چھُس وَنان، "سر، سٲنِس گامَس منٛز چھِ واریاہ شُرۍ بٮ۪مار۔ آفاقَس تہِ ووت 5 دۄہ تَپھ تہٕ یٔڈ دود لَلوان۔" ماشٹر جی چھُ پرٛژھان جاوید احمدَس، "کیٛاہ سا سارنٕے شُرٮ۪ن چھا یِہوٚے دود؟" جاوید احمد چھُس وَنان، "تِمَن چھُ أچھَن لیٚدریر پھیوٗرمُت۔ آفاق احمد اوس وَنان زِ تَس چھُ پِشابَس تہٕ لیٚدُر رنٛگ، مٲل چھُس نہٕ کینٛہہ تہٕ مگر درٛۄکہٕ چھَس یِوان۔" سجاد احمد چھُ بیٛاکھ لٔڑکہٕ وَنان، "سر، سٲنِس محلَس منٛز تہِ چھِ واریاہَن شُرٮ۪ن یِہوٚے حال۔" ماشٹر جی، "اہن سۭتۍ دۄہَے چھُس نونا وَنان زِ صحتُک ٲسۍتو خیال تھاوان۔ چھُنا بُزرگو ووٚنمُت، زُو اوٚر تہٕ جہان اوٚر۔ جہان گوٚو دُنیا۔ ییٚلہِ اَسہِ پَنُن صحت چھُ ٹھیٖک، تیٚلہِ چھُ سورُے دُنیا ٹھیٖک۔" مکھن لال، "سر، میٛانہِ بیٚنہِ تہِ کوٚرُن اوترٕ دود۔ ڈاکٹر صٲبَن ووٚن زِ أمِس چھِ کانٛبل۔" جاوید احمد، "سر، کانٛبل کیٛاہ گوٚو؟" ماشٹر جی، "کانٛبل چھِ اکھ بٮ۪مٲرۍ یُس ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔" جاوید احمد، "سر، اصلی کتھ تانس چھُ یہِ دود کران؟" ماشٹر جی، "ژکہِ چھِ یہِ جگرٕچ بٮ۪مٲرۍ، یتھ نہ أسۍ کرٛیٚہنہِ ماز تہِ ونان چھِ۔ کرٛیٚہنہِ مازس ییٚلہِ خرٲبی گژھان چھِ، سُہ چھُنہٕ پنٕنۍ کٲم ہٮ۪کان کٔرِتھ۔ امہِ بٮ۪مارِ ہٕنٛز لاگ چھِ وایرس اورٕ یور تاران۔ وایرس چھِ تِم لۄکٕٹۍ مگر طاقتور کیٚمۍ، یِم نہٕ أچھو سۭتۍ بوزنہٕ یِوان چھِ۔" مکھن لال، "سر، اِنسانس کِتھ کٔنۍ ترِ فِکرِ زِ کانٛبل چھِ؟" ماشٹر جی، "بوز سا گوٚبریا، اِنسان سٕنٛدِس جِگرس چھِ واریاہ بٮ۪مارِ مُتٲثِر کران۔ کانٛبل بٮ۪مارِ چھِ پانٛژھ درجہٕ۔ کانٛبلہِ بٮ۪مارِ چھُ أچھن لیٚدریار پھیران، مٲل چھُس نہٕ روزان تہٕ درٛۄکہٕ چھَس یِوان، تَپھ چھُس کھسان۔ یہِ بٮ۪مٲرۍ چھِ لۄکٹہِ پِشابُک تہٕ خوٗنُک ٹیسٹ کرنہٕ سۭتۍ نَنان۔" جاوید احمد، "سر، امہِ بٮ۪مارِ ہٕنٛدۍ بیوٚن بیوٚن درجہٕ کم چھِ؟" بیوٚن بیوٚن گٔے الگ الگ۔ ماشٹر جی، "بوز سا، گۄڈٕنِکِس درجس چھِ وَنان ہیپاٹایٹس اے۔ یہِ بٮ۪مٲرۍ چھِ اَکہِ نِکہِ جراثیٖم سۭتۍ لگان۔ اکھ أکۍ سُنٛد موٚنٛڈمُت ژھیوٚٹ کھٮ۪نہٕ سۭتۍ، مٲدان نیرنہٕ پتہٕ اَتھٕ بُتھ وارٕ پٲٹھۍ نہٕ چھلنہٕ سۭتۍ۔ مٲدان نیرُن گوٚو ییٚلہِ أسۍ پِشاب کرو، نٮ۪بر نیرو، باتھ روٗم نیرو۔ گنٛدٕ تہٕ پاکوَن آب چٮ۪نہٕ سۭتۍ چھِ یہِ بٮ۪مٲرۍ نَوان تہٕ پھٔہلان تہِ۔" مکھن لال، "سر، امہِ بٮ۪مارِ ہٕنٛز علامژ تہِ ؤنۍتو اَسہِ۔" مطلب، علامژ گٔے نِشٲنی، کِتھ کٔنۍ ترِ اَسہِ فِکرِ زِ کانٛبل چھِ؟ ماشٹر جی، "کینٛہہ علامژ ونہِ مےٚ گۄڈَے۔ توتہِ گژھِ یاد تھاوُن، امہِ بٮ۪مارِ ہٕنٛز علامژ چھِ تَپھ کھسُن، مٲل کم سپدُن۔" مٲل کم سپدُن گوٚو کھٮ۪نَے چھُنہٕ یِوان کینٛہہ۔ "درٛۄکہٕ یِنہِ، یٔڈ دود، لۄکُٹ پِشاب لیٚدروُن ہیوٗ گژھُن تہٕ أچھن زردی پھیرٕنۍ۔" زردی گٔے لیٚدریار پھیرُن۔ سجاد احمد، "جناب، امہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟" ماشٹر جی، "اتھ چھِ ونان ہیپاٹایٹس بی۔ یہِ کانٛبل چھِ اَکہِ جراثیٖم سۭتۍ زا شُرٮ۪ن پننٮ۪ن۔" زا شُرۍ گٔے لۄکٕٹۍ بچہِ، یِم ماجہِ زامٕتۍ آسن۔ "پننٮ۪ن لاگہٕ لد ماجن نِش تہٕ بڑٮ۪ن شُرٮ۪ن خوٗن برنہٕ کہِ ذٔریعہٕ، لاگہٕ لد انجیکشن سٕژنیو یا سۭتۍ یا بدنہٕ کِس کُنہِ حصس نقشہٕ، یِم أسۍ یِم سٹیکر چھِ بناوان، کھننہٕ سۭتۍ لٲرِتھ ہٮ۪کان۔ اگر یہِ بٮ۪مٲرۍ واریاہس کالس روزِ، کرٛیٚہنہِ مازس ہیٚکہِ کینسر تہِ، خۄدا رٔچھِن، گٔژھِتھ۔" جاوید احمد، "امہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو بٔچِتھ؟" ماشٹر جی، "ژٮ۪تس گژھِ تھاوُن زِ صفٲیی، پاکیٖزگی تہٕ شۄژر چھُ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔" صفٲیی، پاکیٖزگی۔ "وۄنۍ گوٚو، امہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ امِکۍ انجیکشن کرناوٕنۍ۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برونٛٹھے یِم انجیکشن کرناوٕنۍ۔ گۄڈٕنیُک انجیکشن چھُ شُرِس زٮ۪نہٕ وِزِ یِوان دِنہٕ۔ دوٚیِم گژھِ 2 رٮ۪تَن منٛز یُن دِنہٕ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تَن ہٕنٛزِ وٲنٛسہِ منٛز دِنہٕ یُن۔ یِم اِنجَکشَن چھِ پرٛٮ۪تھ جایہِ دٔستیاب۔ دٔستیاب گوٚو، پرٛٮ۪تھ جایہِ چھُ یِم آسان میسر۔ بٮ۪مارَس پَزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن۔ ڈاکٹر صٲبَس نِش گٔژھِتھ مشوَرٕ کَرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ۔